ਸੋ ਕੋ ਯੂਜ਼ਨ ਨਿਖਾਨ ਅੰਦਰ ਸਿਮਨ ਰਿਸ਼ਤਨ ਅੰਦਰ ਅਤ ਗਰੀਲੂ ਤੇ ਅਜ਼ਦਵੋ ਜੀ ਜ਼ਿੰਦਗੀ ਅੰਦਰ ਵੁਛਾਨ ਛ ਨਾਕਮੀ ਯੂਸੇ ਅਤ ਅੰਦਰ ਵੁਛਾਨ ਛ ਸਕੂਨ ਬਜਾਏ ਇਜ਼ਤਿਰਾਬ ਮੁਹੱਬਤ ਬਜਾਏ ਨਫਰਤ ਮਿਹਰਬਾਨੀ ਬਜਾਏ ਜ਼ੁਲਮ ਜ਼ਿਆਦਤੀ ਆਤ ਨਿਖਾਸ ਅੰਦਰ ਤੇ ਅਜ਼ਦਵੋ ਜੀ ਜ਼ਿੰਦਗੀ ਅੰਦਰ ایمکن وجوہات اندر اک بوڑ بار وجہ کہ یہ نکاح کرنس اندر اہس آسان واریا شرعی مخالفت دسمس انجام تو یس تہکار رب سن نافرمانی پہ یہ انجام دن عام مسلمانس تہ یہ سمجھن سہل تت کارس اندر کپر تھو اس اللہ تعالی سزن عنایتن ہز امید یت مز قدمس قدمس پہ نافرمانی تو لبیو امتس مزن نکاح کس بارس مزن بج تر مخالفت گوڈنچ مخالفت من اس ونان چھ شرعی مخالفت گوڈنچ مخالفت چھ کہ مسلمانن اندر چھ اک بوڑ بار تعداد سو یس نکاح چھ اند ہتھی ترک کرا حالانکہ سو ہیکہ نکاح کرت سہ سمجھان یت پہ دنیا من باقی لوک تم نکاح کرن یا نہ کرن تم سمجھان یہ سن چوائس یہ سون اختیار اس ہسا ہیکو نکاح ترک تہ کرت پرواے چھن مگر مسلمانس گژھہ آسن پتہ کہ ات اندر چھ پرواے تکیاز اکوئی حدیث مبارک اگر بہ تہ تات کن توجہ پھر سہ گو یت مز ترے صاحب آئے در خدمت محمد الرسول اللہ صلی اللہ علیہ وسلم پتہ یل تم گھر لبک پت پرسک تہذن ازواج طاہراتن رضوان اللہ تعالی علیہن اجمعین کہ عمل کیا کرا محمد الرسول اللہ صلی اللہ علیہ وسلم یل تمو عمل ہن سب حال بوز تریو نی تر فصل ایک دوب اما انا فاصوم ولا افطر بہ سا روز ازکہ پہ ہتھ روزہ دار نفلی روز تہ تر بزا دم دب اما ان فاقوم ولا ارقد رودس بہ سا روز ہمیشہ راتس بیدار بس نہ آرام کرا تریم دب اما ان فاعتزل النساء رودس بہ سا کر نکھ ترک بہ روز خواتین نش علاحدہ امس شخص سند نکاح ترک کرن اس تاکہ بہ گس رب سندس عبادتس خاطر زیادہ کھت زیادہ میسر بہ ہیکہ پنن وقت گزارت رب سندس فرما برداری اندر امس اس نہ شاید یہ مضبوط احساس کہ یہ نکاح تہ بنہ اللہ تعالی سنز اک بڑ بار فرما برداری پتہ یہ شیش بوز محمد الرسول اللہ صلی اللہ علیہ وسلم تمہن لوکن ہند خاطر ہم نکاح سمجھان باقی دنیا کن لوکن ہند پہ اختیاری مسل کرو کر ٹھیک کرنی میان مرضی فرمو رسول اکرم صلی اللہ علیہ وسلم یمن جواب پن طریق فرمو اما انا فاقوم وارکت بس راتس وتھان مگر آرام تس کر سارسی راتن چھس نہ قیام کر و اصوم و افطر نفلی روز چھس تھا مگر من چھس تراوان و اتزوج النساء بیس بہ خواتین ست کر نکاح فمن راغب عن سنتی فلیس من ون اس میس ات طریقس نشن بت پھر تم یھان پن بڑ عبادت گزار انکار کر محمد الرسول اللہ صلی اللہ علیہ وسلم فرمان سہ چی نیون یس میس ات طریقس بت پھر گو سان خاطر باقی لوکن ہند پہ چوائس ہن مسل اختیار مسل پسند ناپسند مسل بہ کرا نکاح کن نا عمر رضی اللہ تعالیٰ ہن کلام معروف ات بارس مز ہٹا کٹا جوان وچھ فرموس اتہ زوجتا ذشیا نکاح کورمت دپن لا نحز فرماس وحل یرغب عنہ الا فاجر او عاجز
فرموک نکاح نشن چھ زٕ نفر پوت روزان دور روزان یا تہ آسہِ فاجر یعنی بدکار نتہ آسہِ عاجز یعنی نا اہل أمِس منٛز آسہِ کانٛہہ کمزوٗری اگر کمزور چھُ دَپو رۄبہ تمام مُسلمان بیمارن دِ شفا اگر بدکار چھُ أسۍ دَپو رۄبہ تمام مُسلمانن کر اصلُک ہدایت اس لیے ضروٗرت چھِ سمجھنٕچ یہِ ترکہِ نِکاح چھِ ساروی کھۄتہٕ بٔڑ بارٕ مُخالفت اتھ بارس منٛز دوٚیِم مُخالفت یۄس اتھ اندر چھےٚ سُہ چھُ کہِ نِکاح چہِ انجام دِہِنٛدِس بارس منٛز سُہ طٔریٖقہٕ اختیار نہ کرُن یُس طٔریٖقہٕ ہیٚچھنو محمد الرسول اللہ صلی اللہ علیہ وسلم بلکہِ بہٕ ونہٕ یہِ کتھ وثوقہٕ سان واریاہن بلکہِ اکثر مسلمانن ہُنٛد چھُ یہِ نظریہ یُس زن لبنہٕ یِوان چھُ سماجس منٛز کہِ نِکاح چھُ انسان چھُ اتھ بارس منٛز یلہٕ تٔمِس یِتھ پٲٹھۍ خۄش گژھِ تِتھ پٲٹھۍ کرِ یعنی اتھ خٲطرٕ نسا چھُ یی نہٕ کانٛہہ طٔریٖقے نعوذ باللہ یا تہِ چھُ سِرے سۭتۍ تتھ طٔریٖقس وجوٗدسٕے تمہِ کِس انکار یعنی اتھ کیاہ آسہِ طٔریٖقہٕ کیاہ آسہِ اتھ نِکاح یِتھ پٲٹھۍ خۄش گژھِ یِتھ پٲٹھۍ رایہِ یِتھ پٲٹھۍ چلان یی چھُ کرُن بیٚیہِ کیاہ چھُ کرُن یہِ گوٚو اکھ گوٚو یُس سمجان چھُ یُس امہِ کِس طٔریٖقس نِشی چھُ یا تہٕ مُنکِر نتہٕ جاہل یا چھُ جاہل یعنی تٔمِس چھُ یِہوے خیال کہِ نسا طٔریٖقے آسہِ نتہٕ چھُس پتہ کہِ طٔریٖقہٕ چھُنہٕ مگر اِنکاری دپان سُہ چھُنہٕ ضروٗری گوٚو یِم چھِ بٔڑۍ زٕ مُصیٖبت یِمن ہٕنٛدِس بُنیادس پٮ۪ٹھ یہِ اِنسان نِکہٕکِس مصنوٗن طٔریٖقس نِش چھُ دوٗر ژلان کیاہ وجوٗہات چھِ نمبر اکھ کہِ نسا طٔریٖقے آسہِ نہٕ کانٛہہ ہاونہٕ اتھ منٛز آسو أسۍ یلے ترٛاونہٕ آمٕتۍ نمبر زٕ طٔریٖقہٕ اگر آسہِ مگر سُہ نسا چھُنہٕ ضروٗری اَسہِ یِتھ پٲٹھۍ خۄش گژھِ تِتھ پٲٹھۍ پَکو کرو یِم چھِ وجوٗہات یَتھ بُنیادس پٮ۪ٹھ یہِ مُسلمان اتھ نِکہٕکِس سُنت یَتھ مصنوٗن طٔریٖقس نِش چھُ دوٗر لَبنہٕ یِوان ترٛیِم بٔڑ مُخالفت یۄس زَن نِکاح کِس بارس منٛز لَبنہٕ یِوان چھِ نِکہُک یُس طٔریٖقہٕ ہیٚتھ آیہِ محمد الرسول اللہ صلی اللہ علیہ وسلم تَمہِ کیو واریاہو وصفو وَندرٕ چھُ اکھ بوٚڑ بارٕ وصف یہِ چھُ ساروی کھۄتہٕ سہل ترین طٔریٖقہٕ کار یِم دُنیاہَس منٛز نِکہٕکۍ طٔریٖقہٕ چھِ تِمن منٛز چھُ ساروی کھۄتہٕ سہل سُہ طٔریٖقہٕ یُس ہیٚچھنو محمد الرسول اللہ صلی اللہ علیہ وسلم ییٚلہِ یہِ أسۍ زانان چھِ تیٚلہِ گژھِ اَسہِ یہِ پَتہ آسُن کہِ نِکاح مُشکِل بَناوُن نِکاح درٛوٚگ راوُن نِکاح گوٚبراوُن یہِ چھِ اَکھ بٔڑ بارٕ شرعی مُخالفت نِکاح مُشکِل بَنٲوِتھ نِکاح درٛوٚگرٲوِتھ نِکاح گوٚبرٲوِتھ یہِ چھِ أسۍ شریعت اِسلامیِچ قُرآنِ مجیٖدٕچ بے رسول اکرم صلی اللہ علیہ وسلم ہٕنٛز مُخالفت کران یُس زن تِہُنٛد طٔریٖقہٕ کار چھُ چوٗنٛکہِ مےٚ کوٚر اوٚتامٕے عرض تَمہِ کٮ۪ن وصفن اندر چھُ اکھ وصف یہِ چھُ سہل ترین طٔریٖقہٕ دِنہٕ آمُت اتھ سہل طٔریٖقس اندر کیاہ فٲیدٕ چھُ گۄڈنیُک فٲیدٕ چھُ أمِس مُسلمانس پننِس ذاتس یتھ أسۍ ونو ذٲتی فٲیدٕ تُہۍ کٔرِو سُہ گرٕ تصوُر مے بی باسے أسۍ تہِ ما آسو کُنہِ ساتہٕ تِتھِس گرس سۭتۍ تعلُق تھاوو یتھ گرس یہِ باسان چھُ یہِ نِکاح چھُ اکھ بوٚڑ بارٕ پہاڑ اسہِ پٮ۪ٹھ پٮ۪نہٕ وول زندگی ہٕنٛز ساروی کھۄتہٕ بٔڑ بارٕ پریشٲنی چھِ بعض لُکن باسان نِکاح بعض گرن چھُ باسان اسہِ چھُ زندگی منٛز ساروی کھۄتہٕ کوہ اسہِ پٮ۪ٹھ پٮ۪نہٕ وول سُہ گوٚو سون خانٛدر واریاہ لوٗکھ وٕچھوُکھ تُہۍ یتھ أسۍ ونو دۄہس تہٕ راتس محنت ترٕٛہن ؤرۍین دیُت وۄنۍ خانٛدر انجام نِکاح انجام گوٚو ترٕٛہن ؤرۍین تہِ آو پیٖسنہٕ پنُن پان تہٕ آو خانٛدر کرنہٕ پتہٕ آو بیٚیہِ 30 ؤری یِم چھِ تِمن 30 ؤرۍین آیہِ تمِکۍ تِم آفٹر شاکس یتھ یِم وَنان چھِ
زن تمہ پتہ یم زن مصیبتک اثرات ٲسۍ تم مصیبت آیہِ پتہٕ مزید 30 ؤرین پیتراونہٕ بینکن ہُند لون ٲسۍ تن یا قارضینن ہُند حاجت کڑن والین ہُند قرضہٕ ٲسۍ تن یا بعض لوٗکن یُس زن سورُے یہِ کینٛژھا تِم آسان چھُ تِمن داش نداش سُہ تامتھ چھُ تِمن پیٚوان کٕنُن تہٕ امہِ پتہٕ یہِ رِشتہٕ کرُن گوٚو گۄڈنِکۍ 30 ؤری پیٖسنس اندر پنُن پان نِکاح گوٚژھ گژھُن پتٕکۍ 30 ؤری امہِ یُس زن نِکاح ییٚمہِ اندازٕ ییٚلہِ دِنہٕ انجام دِنہٕ آو زن من پسند طٔریٖقہٕ اوس آزادانہٕ طٔریٖقہٕ اوس خود راہی ہُنٛد طٔریٖقہٕ اوس رسول رحمت صلی اللہ علیہ وسلم نِشن بغاوتُک ییٚلہِ طٔریٖقہٕ اوس سُہ چھُ پتہٕ پیٚوان مزید 30 ؤرین پیتراوُن گوٚو گۄڈنِچی کَتھ چھِ یہِ زن ذٲتی طور چھُ یہِ مُسلمان یِمو مُصیٖبت 30 تہٕ 30 اگر أسۍ وٕچھو خانٛدرٕ برونٛٹھ تہٕ خانٛدرٕ باد زن 60 ؤرین ہٕنٛدۍ یِم أمِس آفات چھِ یِوان بعض لوٗکھ تِم چھِ أتھۍ نِکاحسٕے سۭتۍ گژھان سُہ دٔپِو تہِ کیاہ گوٚو خانٛدر گوٚو 10 ؤرین چھُنہٕ 10 لَچھو منٛز 10 رۄپیہِ تہِ وۄنۍ نۄکھٕ وَسان قرضٕچ لاسٹس چھُ یہِ سَمجان میانہِ خٲطرٕ چھِ ژھوٚٹ وَتھ خۄد کُش ژٕ وٕچھُکھ واریاہ لوٗکھ تِم سیوٗسایڈ کران تِمن اندر چھُ اکھ بوٚڑ بارٕ تعداد سُہ یُس زن مقروض چھُ آسان قرضہٕ یۄس کھوٚتمُت چھُ آسان قرضہٕ نِنہٕ وٲلۍ یِم زن چھِ قرضہٕ نِنہٕ والٮ۪ن ہُنٛد اکھ بوٚڑ بارٕ تعداد چھُ سُہ یِمو خانٛدرس خٲطرٕ چھُ قرضہٕ نِمُت آسان یِہے گوٚو کہِ بعضے چھُ أتھۍ خانٛدرسٕے اندر گژھان تہٕ اللہ تعالیٰ دِتِن دِتھو آفتو دِتھو تاونو نِش نجات